ہاں، ویٖڈیو چھِ کٲفی دِلچسپ۔ وۄنۍ گوٚو ییٚلہِ سِکِپ کرنہٕ ورٲے تہٕ بیٚیہِ وٕچھِو ٲخرس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حِفظ امانس منٛز۔ سوپور کہِ چھوٹا بازرٕ منٛز أنۍ مےٚ دال۔ یہِ چھُ سبز مۄنٛگ، یَتھ زَن أسۍ کٲشِر سبز مۄنٛگہٕ دال چھِ وَنان۔ تہٕ اَمہِ منٛز ترٛٲے مےٚ 2 کپ یَتھ پلیٹَس منٛز مِنِتھ تہٕ وۄنۍ کَرَن بہٕ یہِ صاف۔ آز چھِ مےٚ مۄنٛگہٕ کھٮ۪ژٕر بَناوٕنۍ تہٕ یہِ ویٖڈیو چھِ تُہٕنٛدِ باپَتھ سٮ۪ٹھٕے فٲیدٕ منٛد۔ ریسپی چھِ بالکلٕے شارٹ تہٕ بیٚیہِ چھِ سِمپٕل، یعنی کہِ پرٛٮ۪تھ کانٛہہ ہیٚکہِ یہِ مۄنٛگہٕ کھٮ۪ژٕر بالکل آرام سان بَنٲوِتھ۔ تہٕ گۄڈٕنٮ۪تھ چھُ مےٚ یہِ مۄنٛگ ژارُن ٹھیٖک پٲٹھۍ۔ اَتھ چھِ دِنۍ نظر، کینٛہہ چھُ آسان کَنہِ پھوٚل، میٚژِ پھوٚل، ویٚژِ پھوٚل، تہٕ ویسے اوس یہِ مۄنٛگ ٹھیٖک۔ تہٕ پھر بھی نظر چھِ آسان دِنۍ، کُنہِ ساتہٕ چھِ ہٮ۪کان گگر مٮ۪نٛگن تہِ اَتھ منٛز ٲسِتھ۔ چوٗنٛکہِ پرٛٮ۪تھ کانٛہہ اَکھ چھُ کٔشیٖرِ منٛز ماز رَنان، تہٕ وۄنۍ گوٚو أسۍ چھِ زیادٕ پَہَن ماز کھٮ۪وان سیُن بَنٲوِتھٕے۔ وۄنۍ گوٚو مٔنٛزۍ مٔنٛزۍ گژھِ ضروٗر یہِ مۄنٛگ کھٮ۪ژٕر بَناوٕنۍ۔ یہِ چھِ سانہِ صحتہٕ باپتھ سٮ۪ٹھٕے مُفیٖد۔ وۄنۍ کَرو گۄڈٕ ریسپی مُتعلِق کَتھ، تہٕ تَمہِ پَتہٕ چھِ مےٚ تۄہہِ سۭتۍ کینٛہہ نُسخہٕ تہِ شِیر کَرٕنۍ، تہٕ مٔزیٖد تہِ چھِ مےٚ تۄہہِ سۭتۍ کینٛہہ کَتھ تہِ شِیر کَرنہِ۔ ییٚتٮ۪تھ وٕچھتو، مےٚ نی گۄڈٕنٮ۪تھ 2 کپ مۄنٛگہٕ دال، تہٕ تَمہِ پَتہٕ نیوٗ مےٚ 1 کپ توٚمُل۔ یہِ 1 کپ توٚمُل چھوٚل مےٚ، اَتھ کوٚڑ مےٚ گۄڈٕ اَکُے چھۄکھ۔ وۄنۍ کٔر مےٚ یہِ مۄنٛگہٕ دال أتھی سۭتۍ ایڈ، تہٕ مۄنٛگہٕ دال تہٕ توٚمُل چھَلَن بہٕ وۄنۍ دۄیہِ ترٛیٚیہِ چھۄکہِ أتھی اَصٕل پٲٹھۍ۔ چوٗنٛکہِ آز چھِ شِشَر ماس، نَلکہٕ چھِ لٔگِتھ واش روٗمَس تہِ تہٕ کِچنَس تہِ، بالکل چھُنہٕ آبُک قطرٕ نیران، تہٕ اس لیے چھِ وۄنۍ پٮ۪وان یِتھَے کٔنۍ باننٕے منٛز چھَلُن پرٛٮ۪تھ کانٛہہ چیٖز آز کَل۔ تہٕ آز کَل چھِ پٮ۪وان واریاہ قناعت کَرٕنۍ زِ بانہٕ تہِ گژھن نہٕ زیادٕ استعمال گژھٕنۍ کینٛہہ۔ مۄنٛگ کوٚر مےٚ دٮ۪ل ہٮ۪تھ استعمال، وۄنۍ گوٚو اَتھ ہٮ۪کو أسۍ یہِ دٮ۪ل تھوٚد تہِ تُلِتھ گرم آبَس منٛز ترٛٲوِتھ۔ پرٛیشَر کُکرَس منٛز چھِ مےٚ تھٲومٕژ آبہٕ ہَن لٲگِتھ۔ وۄنۍ کوٚر یہِ مۄنٛگ تہٕ توٚمُل مےٚ أتھۍ منٛز ایڈ۔ یَپٲرۍ کِنۍ چھِ مےٚ اوٚنمُت ماز 1.5 پاو۔ اَتھ چھِ مےٚ لۄکٕٹۍ لۄکٕٹۍ پھٔلۍ کَرنٲومٕتۍ تہٕ یہِ 1.5 پاو پھۄہَر ماز تہِ ترٛوو مےٚ أتھۍ پرٛیشَر کُکرَس منٛز۔ یَتھ کَتھِ کُن تھٲیزیو تُہۍ دھیان، گۄڈٕ اوس مازَس دیُن پاکھ تہٕ تَمہِ پَتہٕ اوس اَتھ مۄنٛگ تہٕ توٚمُل کَرُن ایڈ۔ وۄنۍ گوٚو پُجَن ووٚن مےٚ، دوٚپُن، "أزیُک یہِ ماز ہیٚنہِ سیٖٹی وَرٲے، اَتھ دِزِ گرٛٮ۪کھ تہٕ یہِ چھُ لو ماز۔" اس لیے ترٛوو مےٚ توٚمُل، مۄنٛگ تہٕ ماز اِکوَٹَے پرٛیشَر کُکرَس منٛز۔ سۭتی کوٚرمَس لیٚدٕر، بٲدیانہٕ، گرم مسالہٕ، زیٖرا پوڈَر، میٖٹ مسالہٕ تہٕ بیٚیہِ کٔرمَس کینٛہہ رُہنہٕ پھٔلۍ ایڈ تہٕ بیٚیہِ ترٛوومَس أدرَک ٹُکرٕ اَکھ تہِ۔ اَمہِ علاوٕ ترٛوومَس نوٗن، دِژمَس گِلَن تہٕ وۄنۍ کَروس ڈَکھنہٕ بنٛد تہٕ تۄہہِ سۭتۍ کَرٕ بہٕ مٔزیٖد تہِ کینٛہہ کَتھٕ شِیر۔ یَتھ ریسپی منٛز ہٮ۪کو أسۍ کینٛہہ چینج تہِ أنِتھ تہٕ یہِ ہیٚکہِ اَمہِ کھۄتہٕ تہِ مَزٕدار بٔنِتھ۔ سُہ کَرٕ بہٕ تۄہہِ سۭتۍ آیندٕ کُنہِ ساتہٕ شِیر اَمِچ بیٛاکھ اَکھ ریسپی۔ ییٚمہِ ویٖڈیو برٛونٛہہ یُس مےٚ ویٖڈیو اَپلوڈ کوٚر، تَتھ منٛز آسہٕ مےٚ گاڈٕ رَنِمَژٕ۔ سُہ ویٖڈیو کوٚروُن تۄہہِ واریاہ پَسنٛد تہٕ تَمہِ باپَتھ چھَس بہٕ تُہُنٛد تہہِ دِلہٕ شُکریہ ادا کران۔ مےٚ چھِ وۄمید آیندٕ تہِ روٗزِو تُہۍ میٛانہِ ویٖڈیو وٕچھان۔ میٛٲنۍ پرٛٮ۪تھ اَکھ ویٖڈیو چھِ دِلچسپ آسان تہٕ بیٚیہِ چھِ سبق آموز تہِ آسان تہٕ اَتھ منٛز چھِ واریاہ اِنفارمیشَن آسان تُہٕنٛدِ باپَتھ۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان زِ یَتھ تایہِ منٛز لوگ مےٚ گٮ۪و تہٕ اَتھ گٮ۪وَس پٮ۪ٹھ کَرٕ بہٕ وۄنۍ ڈرٛاے فرٛوٗٹ فرٛاے تہٕ یہِ گٮ۪و بَغار چھُ مےٚ تیار کَرُن اَتھ مۄنٛگہٕ کھٮ۪ژرِ باپَتھ۔ کینٛہہ وِوَر چھِ وَنان زِ اَسہِ گوٚژھ مَس زیٹھُن، اَمہِ باپَتھ ؤنۍ تو کینٛہہ نُسخہٕ۔ حالانکہِ مےٚ اوس أکِس ویٖڈیوَس منٛز پٔتمہِ ہفتہٕ تۄہہِ ووٚنمُت مَستہٕ باپَتھ نُسخہٕ۔ وۄنۍ کَرٕ بہٕ ییٚتٮ۪تھ بیٚیہِ رِپیٖٹ زِ تۄہہِ چھِ اَنُن ٲملہٕ پوڈَر، سُہ چھُ ترٛاوُن تِلہٕ گۄگُل تیٖلَس۔ تِلہٕ گۄگُل تیٖل چھُ ہَنا گرم کَرُن تہٕ پَتہٕ چھِ یہِ تیٖلہٕ ہَن بٲتلہِ منٛز تھاوٕنۍ۔ روزانہٕ شامَن چھُ تۄہہِ اَمہِ سۭتۍ مَستَس مساج کَرُن۔ گٮ۪و بَغار کوٚر مےٚ تیار تہٕ وۄنۍ وٕچھو بسم اللہ کٔرِتھ زِ مۄنٛگ کھٮ۪ژٕر کِژھ چھِ بَنیمٕژ۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ۔ وۄنۍ دِمہٕ بہٕ اَتھ کھَلَن تہٕ بیٚیہِ یُس مےٚ اَتھ منٛز ماز ترٛوو تہٕ سُہ وٕچھو، سُہ چھا اَسہِ سیٚنیومُت۔ پُجَن ووٚنا صحیح کِنہٕ غلط۔ فی الحال چھِنہٕ یَتھ منٛز اَکھ ناٹہِ پھوٚل تہِ اَتھِ یِوان، اَتھ چھُ بالکل ۂرسہٕ بَنیومُت۔ وٕچھتو تُہۍ، یہِ ناٹہِ رَس چھِ، یہِ کۭژاہ نرم چھِ گٔمٕژ تہٕ بالکل گژھِ یہِ ماز یِتھَے کٔنٮ۪تھ مِکٕس گژھُن اَتھ مۄنٛگہٕ دالہِ تہٕ توٚملَس سۭتۍ۔ تہٕ أتھۍ چھِ وَنان کھٮ۪ژٕر۔ أسۍ چھِ عام فہم زبٲنۍ منٛز تہِ کُنہِ چیٖزَس وَنان، "ہاے، اَتھ کیٛاہ کٔر ژےٚ یہِ کھٮ۪ژٕر؟" ییٚلہِ واریاہ چیٖز چھِ أسۍ اِکوَٹَے رَلاوان، پَتہٕ چھِس وَنان، "ہاے، اَتھ ہے ژےٚ کھٮ۪ژٕر بَنٲوٕتھ۔" تہٕ یہِ کھٮ۪ژٕر چھِ سٲنۍ ٹرٛیڈِشنَل ریسپی تہٕ یہِ چھِ سانہِ جِسمہٕ باپَتھ سٮ۪ٹھٕے مُفیٖد۔ یہِ مۄنٛگہٕ کھٮ۪ژٕر چھِ سٲنِس جِسمَس طاقت بخچان تہٕ وَننہٕ چھُ یِوان زِ مۄنٛگہٕ کھٮ۪ژٕر چھِ طاقتی غذا۔ برٛونٛہہ کالہِ ٲسمٕتۍ چھِ یہِ خصوٗصاً لۄکٹٮ۪ن بَچَن دِوان تہٕ بیٚیہِ بُزرگَن دِوان، تاکہِ یِہُنٛد صحت روزِ ٹھیٖک۔ تہٕ وۄنۍ جوان تہِ چھِ ٲسۍمٕتۍ کھٮ۪وان، وۄنۍ گوٚو بہانہٕ چھِنہ آسان کَس خٲطرٕ بَناوو، بَچَن خٲطرٕ چھِ بَناوٕنۍ، ٹٲٹھۍ صٲبَس خٲطرٕ چھِ بَناوٕنۍ، تہٕ پَتہٕ چھِ ٲسۍمٕتۍ سٲری کھٮ۪وان۔ تہٕ یَپٲرۍ کِنۍ وٕچھ سا، یَتھ چھَس بہٕ کھَلَن کھَلَن دِوان، تاکہِ یہِ ماز یُس مےٚ اَتھ منٛز ترٛوومُت چھُ، یہِ رَلہِ اَتھ پوٗرٕ پٲٹھۍ سۭتۍ۔ یہِ چھُ بالکل نرم گوٚمُت۔ وۄنۍ چھُ کھَلَن دِنہٕ سۭتۍ یِم ماز پیٖس رَلان اَتھ سۭتۍ، یِم چھِ بیوٚن بیوٚن گژھان۔ تہٕ اَمہِ مۄکھٕ چھِ اَتھ آسان اَتٮ۪تھ ٹھیٖک پٲٹھۍ کھَلنہِ ہٕنٛز دِنۍ تہٕ یِہوٚے رَلاوُن ہیوٗ چھُ آسان یہِ مَنٛگ کھٮ۪ژٕر۔ أزِکۍ یوٗٹیوٗبٕکۍ ٹاپ ویٖوَر چھِ پوشا بیگم، ہانیہ، سمر جان، جاسم احمد۔ اَمہِ علاوٕ چھِ بیٛاکھ اَکھ ویٖوَر، ییٚمۍ سُنٛد ناو چھُ عمران۔ یِمو ٲس 3 رٮ۪تھ برٛونٛہہ مےٚ اَکھ کومٮ۪نٛٹ لیٚچھمٕژ، "Dear sister or mom, I am a lot of thankful to you because I got a special salary in a store only because of you." میٛانہِ سۭتۍ چھِ کٲنٛسہِ فٲیدٕ واتان تہٕ بہٕ چھَس اللہ تعالیٰ ہَس کُن سٮ۪ٹھٕے شُکُر گُزار زِ بہٕ یُس کٲم چھَس کَران، یہِ چھِ سماجَس سٲنِس رُت اثر ترٛاوان تہٕ سٲنِس سماجَس چھُ اَمہِ سۭتۍ فٲیدٕ واتان تہٕ یہِ تہِ چھِ اَکھ عبادت اِنسانَس باپتھ۔ واریاہ بُزرگ تہِ چھِ میٛانہِ ویٖڈیو وٕچھان تہٕ تِمو منٛز کٔمۍ کٔمۍ چھِ یہِ مَنٛگہٕ کھٮ۪ژٕر کھیٚمٕژ یا کٕہٕنٛدِس گَرَس منٛز ٲس یہِ مَنٛگہٕ کھٮ۪ژٕر بَنان، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یَپٲرۍ کِنۍ وٕچھِو تُہۍ زِ یہِ گٮ۪و بَگار کوٚر مےٚ اَتھ ایڈ تہٕ اَمہِ پَتہٕ چھُ اَتھ تھاوُن ڈَکَن ہَن دِتھ تہٕ اَتھ چھِ دَم ہَن دِنۍ لو فٕلیم پٮ۪ٹھ، تاکہِ یہِ مَنٛگہٕ کھٮ۪ژٕر یی چھاوٕ۔ یِتھ کٔنۍ أسۍ بَتہٕ چھِ چھاوٕ اَنان، تِتھَے کٔنۍ چھِ یہِ مَنٛگہٕ کھٮ۪ژٕر چھاوٕ اَنٕنۍ۔ ماشاء اللہ، ماشاء اللہ۔ وٕچھتو تُہۍ، مَنٛگہٕ کھٮ۪ژٕر آیہِ چھاوٕ تہٕ اَتھ ترٛٲو مےٚ بیٚیہِ گٮ۪و چَمچہٕ زٕ ترٛےٚ کٲرِتھ۔ اَمہِ پَتہٕ کَرون وۄنۍ گرما گرم یہِ مَنٛگہٕ کھٮ۪ژٕر سٔرٕو۔ چوٗنٛکہِ یَتھ ویٖڈیوَس منٛز ہیٚکہِ نہٕ مےٚ تۄہہِ سۭتۍ کٲشِر زَمادٕ زیادٕ شِیَر کٔرِتھ کِہیٖنۍ، اَکُے کٲشُر زَمادٕ ووت یَتھ منٛز، تِکیٛازِ گیپ درٛاے نہٕ زیادٕ کینٛہہ تہٕ ریسپی ٲس شاٹ تہٕ ویٖڈیو تہِ بَنے شاٹ۔ یَتھ مَنٛگہٕ کھٮ۪ژرِ چھِ مُشکُن اَدفر یِوان تہٕ مےٚ چھِ آز لۄکُٹ اَکھ مہمان آمُت گَرٕ تہٕ یہِ تہِ کھیٛانووُن مَنٛگہٕ کھٮ۪ژٕر تہٕ فی الحال کَرو یَتھ پلیٹَس ڈیکوریشن تہٕ یِتھ کٔنۍ ہٮ۪کو أسۍ یہِ مہمانَن برٛونٛہہ کَنہِ پیش کٔرِتھ۔ اَسہِ تُل اَمہِ مَنٛگہٕ کھٮ۪ژرِ ہُنٛد لطف تہٕ اللہ تعالیٰ ہَس کُن کوٚر شُکُر ادا۔ مےٚ چھِ وۄمید زِ تۄہہِ کھَسہِ سٲنۍ أزِچ ویٖڈیو تہِ ٹارِ تہٕ ویٖڈیو کٔرِو لایک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرِو شِیَر تہٕ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرِو تُہۍ ذایقاز کشمیٖری کِچنَس لول۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن سۭتۍ آسَم کینٛہہ کَتھٕ شِیَر کَرنہِ، وۄنۍ گوٚو ویٖڈیوَس منٛز درٛاے نہٕ گیپ کینٛہہ۔ زِندگٲنی روز تہٕ آیندٕ ویٖڈیوَس منٛز کَرو تۄہہِ سۭتۍ تِم کَتھٕ تہِ شِیَر۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔